السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲوِن تُہۍ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس ویٖڈیو کلپہِ مُتعلِق کَتھ، یۄس زَن وٕنکیٚس سوشل میٖڈیاہَس پٮ۪ٹھ واریاہ تیزی سان وایرل چھِ چلان۔ یہِ ویٖڈیو کلپ چھِ کشمیٖر کِس أکِس مولوی صٲبُن، ییٚمِس زَن ناو چھُ عادل صدیقی۔ اَتھ ویٖڈیوَس منٛز چھُ سُہ کشمیٖر کٮ۪ن لُکَن ہٕنٛدِ خٲطرٕ کینٛہہ اہم کَتھٕ وَنان۔ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میٲنۍ چینل چھِو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تَمہِ پَتہٕ کَرو یَتھ ویٖڈیوَس منٛز أسۍ برٛونٛہہ کُن کَتھ۔ کٔشیٖر ٲس تاونس لٔگِتھ بٲرِشہِ باپتھ، چھا؟ اکھ طبقہٕ اوس درٛامُت راتھ ڈانس کران کران، آز تہِ کوٚرُکھ دۄہس ڈانس، راتھ ٲسۍ درگاہس بٕتھِ کنی ڈانس کران۔ امہِ سۭتۍ وسیا بٲرِش؟ مطلب، یتھ گژھِ کیٛاہ؟ بہٕ چھُس دپان، یہِ سبق کُس پرناوان یِمن؟ سفید ریش وول چھُ وۄٹہٕ تُلان، مےٚ دوٚپ، امہِ کھۄتہٕ گژھِ ہا بالی وُڈس منٛز۔ ادٕ بیٚیہِ کیٛاہ کرِ؟ یُس سفید ریش وول ڈانس کرِ درگاہس بٕتھِ کنۍ، بہٕ چھُس دپان، بلاے لوٚگ تتھ زیارتس، لٔگوا بلاے تتھ زیارتس، ڈول ہٮ۪تھ آمٕتۍ، ڈنڈٕ ہٮ۪تھ کینٛہہ تام، وۄٹہٕ حظ گٔے خدایا، بہٕ چھُس دپان، یتھ کٔشیٖرِ کیٛاہ بنہِ؟ ڈسکو سۭتۍ وسہِ، اسہِ چھُنہ نبی صٲبو، بہٕ اوسُس تنے ونان، اسہِ چھُنہ رسول اللہ صلی اللہ علیہ وسلم ہیٚچھنومُت، ترٛیش چیٚوا دٔچھنہِ اتھٕ کِنہٕ کھوورِ اتھٕ؟ ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ، تُہنٛز کیٛاہ راے چھِ یَتھ ویٖڈیوَس مُتعلِق، سُہ ؤنۍزیو تُہۍ اَسہِ کومنٹَن منٛز ضروٗر۔ فی الحال اوس سون یہِ ویٖڈیو یوٚتُے تام، وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتام تھٲیِو سارنٕے خدا حافظ۔